جزاکم اللہ احسن الجزا۔ اللہ تعالیٰ ہس کُن چھُ لاکھ لاکھ حمد تہٕ ثنا۔ أمۍ پروردگار عالمین أسۍ یِمو عارضی اندر گرُک اندر کٔڑۍ، دیُتُن یتھ پاک محفلہِ منٛز جمع گژھنُک توفیق۔ بس کینٛہہ منٹ نِمہٕ بہٕ، اگر تُہۍ ژھۄپہٕ کٔرِتھ بِہِو، اللہ تعالیٰ کرِ أزکِس رحمتس تہِ اُمیدوار۔ گۄڈٕنیتھٕے فرسٹ آف آل اگر أسۍ وٕچھو، یِمن محفلن ہُنٛد مقصد کیٛاہ چھُ؟ دوٗرِ پٮ۪ٹھ آو کانٛہہ نعت پرنہِ تہٕ یہِ آوا ایوارڈ موٗجوٗب؟ ٹنٛگمرگہِ، بیوی، کُنزر، بابا ریٖشی پٮ۪ٹھ آو نعت پرنہِ، تلاوت کرنہِ، یہِ کَمہِ موٗجوٗب آو؟ اگر یہِ ایوارڈ موٗجوٗب آسہِ آمُت تہٕ تیٚلہِ نیرِ یورٕ تہِ خٲلی، تیٚلہِ گژھِ أزکہِ رحمت نِش تہِ محروٗم۔ اگر یہِ اَمے موٗجوٗب آسہِ آمُت کہِ مےٚ گوٚژھ رٲضۍ گژھُن خۄدا تہٕ خۄدا صٲب، تیٚلہِ ہُراو أمِس عزت تہٕ اور أمۍ سُنٛد مقام کرِ بُلند ذاتِ پاکہِ حضرتِ۔ ولنہ قرآن پٔرِتھ چھِ أسۍ یِمن محفلن منٛز یِوان، یا أسۍ چھِ وٕنکیٚنس مارکِنگ کران، لاسٹس گوٚژھ نہٕ کانٛہہ بچہِ ناراض گژھُن، مےٚ میوٗل نہٕ ایوارڈ۔ اَمہِ موٗجوٗب چھُنہٕ آسان یِمن محفلن منٛز یُن۔ یِمن محفلن منٛز یُس ایوارڈ آو، انسان گوٚژھ خۄش قسمت پنُن پان سمجھُن، مےٚ تہِ بوٗل یا ڈایسس پٮ۪ٹھ۔ اور یہِ چھُ دُنیاہُک یُتھُے مُقامٕے، آز آو انسانس میڈل حٲصِل تہٕ بیٚکہِ ٹایمہٕ یی أمِس بیٛاکھ ایوارڈ حٲصِل۔ یِتھَے کٔنۍ چھُ انسانس لیول لگان کہِ بہٕ کتھ سٹیجس پٮ۪ٹھ چھُس کھڑا۔ اور انشاءاللہ وُنِس تام یُس تہِ رِزلٹ ییٚتہِ برونٛہہ کَنہِ چھُ، تَتھ آسہِ نہٕ کٕہٕنۍ تہِ، مطلب، کریکشن ہیٚکہِ نہٕ تَتھ کٕہٕنۍ تہِ کٔرِتھ۔ اور یِم اَسہِ شاہد صٲب چھِ، یِم ماشاءاللہ بہتریٖن خطیٖب تہِ چھِ، یِم چھِ مارکِنگ کران برابر، أسۍ تہِ چھِ یِمن سۭتۍ سۭتۍ۔ بس یِہوٚے چھُ، ٹِل اینڈس پٮ۪ٹھ گوٚژھ نہٕ کٕہٕنۍ بچہِ ناراض گژھُن، کانٛہہ وَنہِ کہِ مےٚ حظ اوس نعت پوٚرمُت یا بہٕ حظ آس، تۄہہِ کیٛازِ تھٲیِو نہٕ مارکس؟ اَمہِ موٗجوٗب چھُنہٕ یِمن محفلن منٛز آسان یُن۔ اور روٗد سوال یُس أسۍ وٕنکیٚنس یتھ آے، یتھ دربارس منٛز تلاوت کرنہٕ خٲطرٕ، قرآن پرنہٕ خٲطرٕ، قرآن چھِ عظمت واجیٚنۍ کتاب۔ ژھۄپہٕ کٔرِو بس 2 منٹن۔ یہِ قرآن چھِ عظمت واجیٚنۍ کتاب۔ Almighty Allah says, do not uff in front of parents. قرآن چھِ ییٖژاہ عظمت واجیٚنۍ کتاب، یہِ چھُ أکِس بچس درسگاہس اندر عظمت وول بناوان۔ اگر غریب بچہِ درسگاہس گژھِ، یہِ چھُ تٔمِس تہِ عظمت وول بنان۔ اور روایتہِ اندر چھُ آمُت، اکھ غلام اوس یوٗتاہ، تٔمِس ٲس نہٕ شکل تہِ، تٔمِس اوس نہٕ کسب تہِ، تٔمِس اوس نہٕ ہُنر تہِ کِہیٖنۍ۔ سُہ ووت ممبرس پٮ۪ٹھ، ممبرس پٮ۪ٹھ کوٚر کھڑا جناب محمد۔ تٔمۍ کرنٲو امامت۔ امامت کیٛازِ کرنٲو تٔمۍ؟ تٔمۍ پوٚر قرآنِ مجید۔ اور سلمہ بن زبیر چھُ، یہِ چھُ أکِس منڈی منٛز، یہِ چھُ تاجر، مال کٕنن وول۔ بس توجہ تھٲیزِ، ییٚمہِ پتہٕ کھٮ۪مو أسۍ، کرو أسۍ تام سٲری۔ سلمہ بن زبیر، یہِ چھُ مال ژاران، یہِ چھُ مال کٕنان۔ اور أمِس چھُ اَکہِ دۄہ واریاہ مال، أمۍ دوٚپ پانہ، مےٚ چھُ مال واریاہ، بہٕ ہٮ۪کہٕ نہٕ یہِ مال مدینہ واتنٲیِتھ۔ أمۍ دوٚپُن، بہٕ ہٮ۪من ییٚتہِ منڈی منٛز غلام اکھ، غلام تارِ تور مال مدینہ پاک، تتہِ کرن بہٕ غلام۔ توجہ تھٲیِو سٲری۔ شامس منٛز ہیوٚت أمۍ غلام اکھ، أمِس چھُ کرُن یہِ مدینس تام مال پکناوُن تہٕ بیٚیہِ چھُس تتہِ غلام کرُن۔ ییٚلہِ یہِ مال تور واتنوو، غلامن مۄکلو مال کٕنِتھ۔ دوٚپنس، غلاما، مےٚ مۄکلیو مال، وۄنۍ کرتھ بہٕ ژٕ آزاد۔ غلامس اوس ناو سالم۔ فرماوان، أمِس غلامس چھُنہٕ شکل کِہیٖنۍ، أمِس چھُنہٕ ہُنر کِہیٖنۍ، أمِس چھُنہٕ مدیٖنہٕ چہِ منڈی منٛز نِوان۔ یُس سلمہ بن زبیر چھُ أمِس ونان، دوٚپنس، ہو، مےٚ مۄکلیو مال، بہٕ نیرٕ ہا وۄنۍ گرٕ، مگر بہٕ کیٛاہ کرٕ، ژےٚ چھِی نہٕ ییٚتہِ نِوان۔ دوٚپنس، چھُنہ صلاح، مدیٖنُک تاپھ چھُ واریاہ، ژٕ بیٚہہ نیٚبرٕ کنہِ، ژےٚ وسنے عٲرق کٲنٛسہِ یار تہٕ ژےٚ ہیٚیہِ سُہ۔ فرماوان، یہِ روٗد نہٕ أکسٕے دۄہس کینٛہہ، یہِ روٗد ترٛٮ۪ن دۄہن نٮ۪بر تاپس منٛز۔ أمِس عٲرق ووٚتھ۔ مدیٖنس منٛز آیہِ خاتوٗن اکھ، تٔمِس چھُ ناو ثابتہ۔ أمۍ دوٚپ، دوٚپُن، ہے، یہِ غلام ہا چھُ واریاہ۔ دوٚپُن، یہِ ہا چھُ، أمِس چھَنہٕ شکل کِہیٖنۍ، مگر أمِس ہا چھِ عٲرق ؤتھمٕتۍ تاپہٕ سۭتۍ۔ چھُنہ صلاح، بہٕ وٕچھِ أمِس کیٛاہ دٔلیٖل چھِ۔ ییٚلہِ اورٕ ووت، دوٚپنس، أمِس غلامس کیٛاہ چھُ؟ دوٚپنس، یہِ چھُ مےٚ کٕنُن۔ دوٚپنس، وَلہٕ کرُن غلام آزاد تہٕ بہٕ ہٮ۪من۔ یہِ ٲس ان میرِڈ خاتوٗن، أمِس اوس نہٕ نکاح تہِ کٔرِتھ کِہیٖنۍ۔ أمۍ دوٚپ، بہٕ ہٮ۪من یہِ غلام مٔلۍ تہٕ میون گرٕ۔ دوٚپنس، غلاما، وَن، ژےٚ چھے نا مول؟ دوٚپنس، مےٚ چھُنہٕ مول۔ دوٚپنس، وَن، ژےٚ چھے نا موج؟ دوٚپنس، مےٚ چھَنہٕ موج۔ دوٚپنس، وَلہٕ، أزکہِ پٮ۪ٹھ تھاوَتھ بہٕ ژٕ پننہِ گرِ، ژٕ چھُکھ میون بوے۔ أمۍ تھوٚو یہِ گرِ، یہِ چھُ أمِس وۄنۍ بوے۔ اتھ مدیٖنس منٛز چھُ بیٛاکھ مالدار اکھ، ابو حذیفہ، أمۍ چھُ ایمان اوٚنمُت۔ یہِ چھُ مدیٖنس منٛز منڈی ژھانڈان غلام اکھ، دوٚپُن، چھُنا صلاح، مےٚ بنے غلام تہٕ مےٚ تہِ لگہِ ہے ضروٗرت۔ اتہِ آیس یِم یاد، دوٚپُس، راتھ انیوس ییٚتہِ غلام اکھ، تٔمِس اوس نہٕ ہٮ۪وان کٕہٕنۍ، سُہ نیوٗکھ پننِسٕے قۭمتس۔ ییٚلہِ دُکاندارس چیٖز چھُنہٕ چلان کِہیٖنۍ، یہِ چھُ پتہٕ تتھ چیٖزس پننِسٕے قۭمتس کٕنان۔ دوٚپنس، راتھ ییٚتہِ اوس غلام اکھ، تٔمِس اوس نہٕ ہٮ۪وان۔ وۄنۍ نیوٗ سُہ خاتوٗنٕے گرٕ، دوٚپنس، ژٕ چھُکھ مےٚ بوے، میانہِ گرِ چھے نہٕ ژےٚ کٲم کرٕنۍ۔ أمِس بڑیو شوق۔ دوٚپُن، أمِس خاتوٗن چھےٚ ییٖژاہ عظمت، أمۍ کوٚر اکھ غلام آزاد تہٕ میون گرٕ۔ أمۍ دوٚپ، بہٕ کرٕ أمِس خاتوٗن سۭتۍ نکاح۔ أمۍ سوٗز أمِس نکاحٕچ آواز تہٕ نکاح گوٚو قبوٗل۔ ابو حذیفہ چھُ أمِس ونان، أمِس ثابتس، دوٚپنس، ہے، بہٕ چھُس مکہس منٛز روزان، وۄنۍ یِکھ نا مےٚ سۭتۍ میون گرٕ؟ دوٚپنس، ادٕ اَسہِ کیٛاہ چھُ، اَسہِ چھُ نکاح پٔرِتھ۔ أمۍ تُل یہِ، بیٚیہِ چھُس غلام سۭتۍ۔ ییٚلہِ مکہس منٛز وٲتۍ، تَتہِ چھُ أمِس عثمانِ غنی یار، بوٚڑ بار یار اکھ، سُہ تہِ چھُ مالدار۔ دوٚپُن، بہٕ دِمہٕ عثمانِ غنیَس نظر رضی اللہ تعالیٰ عنہس۔ سُہ آو نہٕ میٲنِس دربارس منٛز واریاہ ٹایمس۔ یہِ گوٚو حذیفہ۔ اتہِ چھُ عثمانِ غنی رضی اللہ تعالیٰ عنہس موٗڈ خراب، مگر اتہِ چھُ نبوتُک اعلان کوٚرمُت جناب محمد۔ عثمانِ غنی رضی اللہ تعالیٰ عنہ چھُنہٕ أمِس کلام کران کِہیٖنۍ۔ دوٚپنس، عثمانِ غنی، ژٕ چھُکھ مےٚ یار لۄکچارُک، ژٕ کیٛازِ نہٕ وٕنکیٚنس کلام کران؟ دوٚپنس، ہو، ژٕ چھُکھ تِمن بُتن وٕنہِ تہِ سجدٕ کران۔ مےٚ چھُ مونمُت تہٕ زونمُت جناب محمد۔ دوٚپنس، مےٚ چھُ اوٚنمُت ایمان۔ أمۍ دوٚپنس، أمۍ ابو حذیفن دوٚپنس، ژٕ چھُکھ مےٚ برونٛہہ کنہِ میانٮ۪ن خۄداین لیٚکھ لیٚکھ کڑان۔ دوٚپنس، مےٚ چھُکھ یار، توے چھُسے بہٕ ونان، ان ایمان۔ بہرحال، تہٕ أمۍ اوٚن ایمان۔ دوٚپنس، بہٕ چھُس نہٕ کُنسٕے زٔنِس کِہیٖنۍ، مےٚ چھےٚ گرٕ واجِنۍ، أمِس چھُ ناو کیٛاہ؟ ثابتہ۔ مےٚ چھُ غلام، سُہ تہِ انہِ ایمان۔ یِمو اوٚن ترٛٮ۪نوٕنی ایمان جناب محمد۔ أمِس ٲس گرٕ واجِنۍ مکہس منٛز۔ أمۍ دوٚپُن، بہٕ گژھٕ حدیث بوزنہِ رسوٗلِ کائناتس نِش۔ یہِ گٔے دربارِ جناب محمد۔ اللہ اللہ، أمۍ سٕنٛز گرٕ واجِنۍ درٛاے رسوٗلِ رحمت سُنٛد واز بوزنہِ، حدیث بوزنہِ۔ نبی صٲب چھُ فرماوان، یُس غلامس آزاد کرِ، تٔمِس کرِ ذاتِ پاکہِ حضرت اللہ جہنم کہِ نارٕ نِش آزاد۔ مگر یہِ کٔمۍ سُنٛد غلام چھُ؟ أمۍ سٕنٛز خانٛدارنہِ چھُ یہِ غلام کتہِ ہیوٚتمُت مٔلۍ؟ منڈی منٛز۔ فرموو، ییٚلہِ یہِ گرٕ وٲژ یہِ خاتوٗن، أمۍ دوٚپ پننِس خانٛدارس، دوٚپنس، نبی صٲبن فرموو، یُس غلامس آزاد کرِ، تٔمِس کرِ رب جہنم کہِ نارٕ نِش آزاد۔ أمۍ دیُت أمِس غلامس سالمس، دوٚپنس، نیر، مےٚ کوٚرمکھ آزاد۔ سالم یُس یہِ غلام چھُ، أمۍ لوگ أچھ راوُن۔ دوٚپنس، میٲنۍ بیٚنی، اگر بہٕ ژےٚ مدیٖنس منٛز اکھ غلام آزاد آسہٕ ہا کوٚرمُت، بہٕ حض واتہٕ ہا گرٕ، مےٚ ٲس وَتھ پتہ، مگر ییٚتہِ چھُنہٕ مےٚ وَتھٕے پتہ، بہٕ کوٚت گژھٕ۔ ہے، ژےٚ بہٕ مکہس منٛز ترٛووتھس، بہٕ کوٚت گژھٕ مکہٕ پٮ۪ٹھ گرٕ؟ مےٚ نے مول تہِ چھُنہٕ کِہیٖنۍ، مےٚ نے موج تہِ چھَنہٕ کِہیٖنۍ۔ فرماوان چھُس ابو حذیفہ، دوٚپنس، اسہِ ما چھُ بچہٕ کٕہٕنۍ، اسہِ ما چھُ اولاد کٕہٕنۍ؟ وَلہٕ بہٕ تھاوتھ ژٕ پننے گرِ، مگر تھاوتھ پنُن نیٚچوٗ بنٲوِتھ۔ ہے، دوٚپنس، بہٕ تھاوتھ پننہِ گرِ، مگر غلام تھاوتھ نہٕ کِہیٖنۍ، بہٕ تھاوتھ نیٚچوٗ بنٲوِتھ۔ فرماوان، یہِ چھُ وُنہِ، أمِس چھَنہٕ کٲم تہِ اَتہِ کِہیٖنۍ، یہِ چھُ وُنہِ ایز أمِس اولاد۔ أمِس بڑیو شوق، دوٚپُن، بہٕ گژھٕ دربارِ رسوٗلِ کائناتس، ییٚتہِ چھُ مےٚ دۄہس بیوٚنُے ٹایم گُزارٕ بہٕ جنابِ محمد۔ ییٚلہِ ووت رسوٗلِ کائناتس نِش، تَتہِ چھُ نبی أمِس قرآن ہیٚچھناوان۔ نبیَن فرمونس، صحابی میانہِ یارا، وۄنۍ کر قرار، یوٗتاہ آواز سان ما پَرِ قرآن، ژےٚ وَدنوتھن محمد۔ رسوٗلِ کائناتس آیہِ آواز، دوٚپُس، ژٕ کر ہجرت مکہٕ پٮ۪ٹھ مدینہ۔ اتھ منٛز چھُ یہِ کرٛہُن روسیا، ییٚمِس یہِ شکل چھِ، یہِ غلام تہِ سۭتۍ۔ ییٚلہِ یہِ ووت مدیٖنس منٛز، مدیٖنس منٛز چھُ یہِ قرآن پران واریاہ، أمِس چھِ آواز تہِ دِژمٕژ ذاتِ پاکہِ حضرتِ فاروق اعظم رضی اللہ تعالیٰ عنہ چھِ أمِس ونان، او سالم، ولا ولا، اَسہِ پرناو نماز۔ مگر أمِس ٲس نہٕ شکل کِہیٖنۍ، یہِ اوس غریٖب، یہِ اوس مسکیٖن، یہِ اوس یتیٖم۔ دوٚپنس، ول امامت کر صحابن۔ فرمووُن، اتہِ چھُ أمِس سُہ گۄڈٕنیُک تہِ، ییٚمہِ منڈی منٛز اوس مٔلۍ ہیوٚتمُت۔ یہِ آو ڈَبل ڈَبل، دوٚپنس، یہِ اوس میون غلام۔ یہِ کِتھ کٔنۍ ووت ممبر رسولس پٮ۪ٹھ؟ فاروق اعظم رضی اللہ تعالیٰ عنہ، these are the words of Farooq اعظم رضی اللہ تعالیٰ عنہ۔ دوٚپنس، یہِ چھُ سُے غلام، أمِس اوس نہٕ مول ہٮ۪وان، أمِس اوس نہٕ مول تہِ کِہیٖنۍ، أمِس ٲس نہٕ موج تہِ کِہیٖنۍ۔ یہِ ووت غلام کہِ لیولہِ پٮ۪ٹھ ووت یہِ ممبرِ۔ دوٚپنس، what reason behind that? کُس ریزن چھُ ییٚمہِ کہِ وجہ سۭتۍ ووت ممبرِ رسولس پٮ۪ٹھ؟ دوٚپنس، اَکُے وجہ چھُ، أمۍ پوٚر قرآن مجید، أمۍ پوٚر قرآن، أمۍ پٔر کتاب ذاتِ پاکہِ حضرتِ۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ تۄہہِ واتہِ یوٗرۍ کھٮ۪ن، انشاءاللہ أسۍ کرو سٲری ییٚتی تام۔ اللہ تعالیٰ، أسۍ چھِ سارنٕے تۄہہِ گُزٲرِش کران، سٲری بیٚہن ژھۄپہٕ کٔرِتھ، تام کرو أسۍ مایِک بنٛد۔ بلال صٲبس دِمو أسۍ بیٚیہِ دعوت، یِم کرن ہینڈل بیٚیہِ ڈایس۔